نو رحمانو، نو کیٛاہ بَنی ژےٚ؟ یہِ گوٚو چون حال۔ یوٗت ژیٖرۍ ووٚتھُکھ ژٕ، زَنَے اوسمُت چھُکھ ژٕے یوت شَبَس۔ آ، پوٚز چھُ وَنان، دیٖن گژھِ تِتھَے کٔنۍ واپَس مکہٕ مدیٖنَس، یِتھ کٔنۍ سَرُپھ آسہِ پانَس پَتہٕ لاسٹَس واپسٕے ٲلِس۔ آ، ژےٚ کٔرٕتھ سۄے باشا یَتھ۔ آ، ژےٚ سوٗنٛچتھٕے نہٕ، بٔے گَریُک زیُٹھ چھُس۔ آ، ییٚلہِ ژٕ ووٚتھُکھ یوٗتاہ ژیٖرۍ، ہُمَن شُرٮ۪ن کیٛاہ خطا؟ آ، ژےٚ سوٗنٛچُتھ نہ، سیُنٕے اَنُن، 10 چیٖز چھِ آسان حاجت یَتھ گَرَس منٛز۔ ژےٚ چھُے نہٕ پَتہٕ آسان خیالٕے۔ تھاے وۄنۍ مۄکھتے، وۄتھ وۄنۍ ییٚتٮ۪ن تھوٚد۔ ژےٚ چھے پَتہٕ زیادٕ کَتھٕ تَگان، خٲلی چھے کَتھٕ تَگان۔ اے زانٮ۪مے پَنُن پان، ووٚن مےٚ نا أمۍ عبدالرشیٖدَن ہے پھٕٹراے کوٚٹھ راتَس۔ اَے تٔمۍ مون نہ یورُک، لَژھٕلۍ گٔیَم کۄٹھٮ۪ن لَژھٕلۍ۔ اگرے ژٕ آسہِ ہَکھ میٛانہِ جایہِ، بہٕ ہاے ووٚتھُس توتہِ 2 گھنٹہٕ یا 3 گھنٹہٕ۔ نٔے ژٕے ژورَن دۄہَن شۄنٛگہِ ہَکھ۔ تیُتھ گوٚو حسبِ حال اَسہِ۔ بیٚیہِ چھے کَتھٕ آمژٕ زیادٕ۔ اَے روٗد چون سیُن، سُہ اَنہٕ بہٕ وٕنۍ۔ بہٕ پَرٕ تَمہِ پَتہٕ نٮ۪ماز۔ اَے ژٕ کیٛازِ بیٚیہِ زیادٕ آسان بکواس کَران؟ ژےٚ کیٛاہ میٛانہِ قبرِ چھُے وَسُن؟ اَے مےٚ چھُنہ پَنُن پان سونٛچ، مےٚ چھُنَے سونٛچ پانَس۔ بہٕ کَرنَے تی، ییٚمہِ خٲطرٕ بہٕ پَتہٕ پَگاہ جنتَس واتہٕ۔ تھاو رحمانو، تھاو۔ پٔزِس پٮ۪ٹھ چھِ سٲری تیزان۔ اَتھ سیُنُے یوت نہ چھُ مسلہٕ آسان۔ مسلہٕ چھُ آسان، ییٚمۍ کالہٕ شب کوٚر، سُہ گوٚژھ نہٕ پَتہٕ پانٛژھ وقت نٮ۪ماز وقتَس پٮ۪ٹھ پَرُن۔ ہِشی کَتھا چٲنۍ وَنسا نٮ۪ماز پَرٕنۍ۔ ہا، اَکھتُے ووٚن أمۍ نِکہٕ لالَن تہِ، مےٚ دوٚپ، یہِ چھُ وَنان ماشوق راج ٲکھِتھ۔ آ، تَتہِ اوس کُس تام نوٚوُے مولوی آمُت۔ آ، أمِس ٲس نہٕ ناو تہِ تٔمۍ سٕنٛز پَے۔ دوٚپُن، مےٚ پھٕٹرایہِ تٔمۍ تہِ کوٚٹھۍ۔ آ، سُہ ییٚلہِ چانہِ کھۄتہٕ رژھا برونٛٹھٕے ووٚتھ، ژےٚ اَکھتُے تٔمِس مول اوسُکھ۔ نہ وۄنۍ چون نِکہٕ لال چھُ وٕنۍ جوانہِ جٲہِل۔ اے بٔے بُزرگ چھُس، میون چھُ تھوڑا کرٛوٗٹھُے پہم وۄنۍ۔ وۄنۍ کیٛاہ؟ اہا، یے چھُ چٲنۍ کتھے چھِ پوٚز۔ وقتٕچ نٮ۪مازے چھِ تختس رنٛدٕ۔ بے وقت نٮ۪ماز چھِ پتہٕ مذاق تہٕ خندے۔ یہِ چھِ پوٚز، مگر کرٕ ہا کیٛاہ؟ اے مے باسیو بہٕ چھُس موٗدمُت۔ مےٚ کتہِ ٲس پَے بہٕ چھُس شۄنٛگتھٕے یوت؟ مےٚ نَے رَس ہٮ۪کتھ تھٲوٕنۍ عبدالرشیٖدن۔ اَدٕ تَمیُک مطلب کیٛاہ گوٚو بُڈٕ چھُکھ؟ اَدٕ ژےٚ چھُے زیادٕ سونٛچُن۔ ژےٚ چھُے مویہِ سفید آز مرگہِ عارت پیان گوٚمُت۔ اَدٕ ژےٚ وۄنۍ قبر چھے ژھانڈان، ژےٚ مویہِ چھِ گٔمٕتۍ سفید، ژےٚ کیٛاہ اَندی وۄنۍ؟ ژےٚ چھُے زیادٕ تھاوُن وۄنۍ اہتمام نٮ۪مازِ ہُنٛد، نیک نیک کامٮ۪ن ہُنٛد۔ ژےٚ اوسُے سُلے وۄتھُن، سُلے۔ وقتٕچ نٮ۪ماز چھے تختس رنٛدے۔ آ، پانے چھُکھ ونان، ہاں؟ زٲنِتھ چھُکھ انزان بنان۔ تتہِ اوس ژٹی پروردگار، ژٹی، ہن ہن ژٹی۔ او، بیٚیہِ چھُکھ دپان بہٕ چھُسے بُزرگ، بُزرگ وُزرگ چھُ سا تتہِ مانان سُہ؟ اہنہِ، چٲنۍ کتھ تہِ حض چھِ وۄنۍ صحیح، پوٚز ہے چھُ پوٚز، نَے بہٕ چھُس بُزرگ۔ أمِس نیرن وۄنۍ ؤری ژور، مےٚ حض چھُ دۄہس تہِ خطرٕ۔ چٲنۍ کتھ ہے چھِ پوٚز، وۄنۍ مہٕ کر ژٕ زیادٕ کتھے، وۄنۍ وَن ژٕ ژےٚ کیٛاہ چھُے سیُن اَنُن، بہٕ پرٕ ہا یہِ نٮ۪ماز جلدی جلدی۔ مےٚ ژاو وۄنۍ زیادَے پہن ہٲبتھ، کر جلدی۔ وۄتھ تھوٚد، وۄتھ تھوٚد، یہِ پانس خۄش گژھی تہِ اَن تہٕ۔ مےٚ کتھ چھُکھ ونان؟ مۄخصر اَن تہٕ کینٛہہ، مےٚ تام کیٛاہ؟ مےٚ تام چھُ رنُن کرُن۔ مےٚ چھےٚ پَے، یہِ خۄش گژھِوٕ تہِ کھیٚیہِ تو مالۍ پٔتھٕر۔ پتہٕ روزِ اقرا جان، سۄ چھِ بِچٲر ماجہِ پٮ۪ٹھٕے بنیمٕژ، یہِ بہٕ کھٮ۪مہٕ سۄ کھیٚیہِ تہِ تہِ۔ سۄ چھِ ژوپمُت ہاکھ تام کھٮ۪وان۔ وۄنۍ کر تہٕ کٲم اکھ، اپٲری کٔرۍزِ کٲم، ہُمِس نِش اوسُے مےٚ سُہ وۄلویٹُک پھٮ۪رن أمِس مظفر احمدس نِش، سُہ أنۍزِ یوٗرۍ، باقٕے چھُ سہل۔ اچھا تہٕ تُلہِ مۄکھتے، تُلہِ، تُلہِ بہٕ ہاے نیرٕ تیٚلہِ۔ ژےٚ ہا چھُے صحیح آز ہٮ۪نٛگن رب مٔتھِتھ۔ ژٕ نہ چھکھ أڑ رس یورُک مانان آز کل۔ وَلے بہٕ ہاے گژھے اپٲری تٔمِس نِش تہِ، اگرے تٔتۍ اوس تہٕ بہٕ اَنَے تیٚلہِ پھٮ۪رن تہِ اپٲری۔ تُلہِ روزِ ژٕ خۄش۔ چھُ زنانن خٲلی آسان پانسٕے کُن کال۔ خٲلی گٔژھۍ آسٕنۍ پلو تہٕ پۄشاک۔ ہپٲرۍ گوٚو پھٮ۪رن، یپٲرۍ گوٚو فراک یزار۔ اے وۄنۍ عیٖد ہے چھِ پوٚزُے، پھٮ۪رن گٔیا پوٚز۔ پگہٕے لاگکھ ژٕ وۄنۍ ہٲنٛٹھ ڈاگُر، وۄنۍ أنۍزٮ۪م فراک یزار تہِ۔ دۄہے دۄہے، دۄہے دۄہے فراک یزار تہٕ پھٮ۪رن۔ وۄتھ تھوٚد، مو کر وۄنۍ ییٚتٮ۪ن زیادٕ کتھ۔ وۄتھ تھوٚد، وۄتھ تھوٚد، جلدی اَن مےٚ اپٲری پھٮ۪رن۔ وۄتھ تھوٚد۔ آ، ماشوق راج، ٹھیٖکھٕے چھُکھو لگیو؟ آ، مٲلۍ چٲنۍ تہِ آے ہیوٚت ذِمہٕ۔ عبدالرشیٖدو چھُے تٔمِس ناو، یُس سُہ ونان اوسُکھ، ییٚمۍ لژھٕلۍ کٔرۍ کۄٹھٮ۪ن۔ عبدالرشیٖدو، عبدالرشیٖد، أمِس رحمان بٹُن نیٚچُو۔ آ، سُے، سُے، سُے۔ وۄنۍ کر تہٕ کٲم اکھ، أمۍ بیٚنہِ لویاوٕے نیٛاے، یہِ ٲس دپان عیٖز پلو أنۍ ساروٕے۔ مےٚ روٗدۍ اننَے، مےٚ چھُ وُنہِ اننَے، مےٚ چھُ نہ مول سنان، نہ موج۔ وۄنۍ ووٚن مےٚ بوے گٔیی رٲژ رٲژے سۭتۍ، أمِس نا ؤنۍ زِ مٲلِس، بہٕ دِمَے لگیو پونٛسہٕ کینٛہہ، تِمن أنۍ زِ أمِس بیٚنہِ پلو۔ وٕچھ موج، أمۍ سٕنٛز کیٛاہ چھے فِکر، میٲنۍ چھے نہٕ رژھ تہِ فِکر ژےٚ، مٔنٛزۍ چھے فِکر اَوٕ ذِکرا میٲنۍ، میانٮ۪ن پلون ہٕنٛز۔ اَے بہٕ کوٗتاہ تیٚلہِ تہِ، بہٕ تہِ چھُس لۄکٹُے وُنہِ، بہٕ کیٛاہ بوٚڑ گوٚسے، چانٮ۪ن نظرن تل تہِ گوٚسے بہٕ وۄنۍ بوٚڑ؟ ہاں؟ وۄنۍ ییٚلہِ أمِس خٲطرٕ پونٛسہٕ دِکھ، مےٚ خٲطرٕ گژھِ نہٕ یہِ کم۔ نو لگیا، اکھ چھُکھ ژٕ بوٚڑ، بیٚیہِ سایڈٕ چھُکھ ژٕ توتہِ وۄنۍ سونٛچ سمجھ وول، پڑھا لکھا چھُے ہم لگیا۔ آ، سۄے لۄکٕٹ بیٚنہِ چھے، سۄ چھِ کورِ مٔہنیوٗ، تٔمِس گژھِ پلو زٔٹ آسٕنۍ ضروٗری۔ ییٚلہِ سۄ 10 ہوٚتٮ۪ن وٕچھِ پلو زٔٹ نٔو لٲگِتھ، آ، سۄ سونٛچی، مےٚ تے مول موج اوس، یِمو تہِ سَنے نہٕ مےٚ کینٛہہ۔ لگیا، چون چھُ سہل، ژے دانا چھُکھ وۄنۍ، ژے خۄدایَن کوٚرُکھ دانا۔ نَے موج، سیوٚدُے ؤنۍ زِ ہا، بہٕ دِمَے نہٕ پونٛسَے۔ یہِ کَتھ چھَکھ وۄنۍ وَنان، ژٕ چھُکھ خۄدایَن کوٚرمُت دانا تہٕ ژٕ چھُکھ کوٚرمُت خۄدایَن دانا؟ تَمیُک مطلب کیٛاہ ہا گوٚو؟ اَے، بہٕ زَن چھُس دُنہِکٮ۪ن نظرَن تَل بوٚڑ مٔہنیوٗ، مگر ماجہِ ہِنٛدٮ۪ن نظرَن تَل نہ حظ چھُ زانٛہہ گژھان شُر بوٚڑ۔ اَے، چانٮ۪ن نظرَن تَل چھُس نہٕ بہٕ تیٚلہِ تہِ شُرُے وٕنہِ۔ اَے، تَمیُک مطلب کیٛاہ گوٚو؟ مےٚ ژوٚل ہینٛگرٮ۪ن مَس نیٖرِتھ، بیٚیہِ گوٚوُم کانٛہہ کانٛہہ وال سفید۔ تَمیُک مطلب کیٛاہ گوٚو؟ اَے، سیوٚدُے وَن، بہٕ دِمَے نہٕ پونٛسَے۔ مےٚ ہا لگیو چھُم پونٛسہٕ کمٕے پہن۔ نتہٕ کیٛاہ، بہٕ کیٛاہ دۄن کرہوا زٕ نظرٕ؟ ژٕ تہِ تمے ڈامہِ منٛز درٛامٕژ، سُہ تہِ تمے ڈامہِ منٛز درٛامٕژ۔ آ، وۄنۍ کیٛاہ کر لگیا؟ غریٖبی تہِ چھنا ہنا۔ آز چھِ 100 چیٖز پٮ۪وان انٕنۍ۔ پلونٕے یوت ہُنٛد ما چھُ آسان سونٛچُن؟ غریٖب چھُ واریاہ، یِمن نہٕ بِچارٮ۪ن کِہیٖنۍ، تِمن تہِ چھُ کینٛہہ نتہٕ کینٛہہ آسان دیُن۔ واریاہ چھُ پٮ۪وان سونٛچُن۔ وۄنۍ اگر مےٚ باو وٕچھے، اگر مےٚ علاوٕے پہن پونٛسہٕ ٲسۍ، کینٛہہ نہ چھُ لگیو پرواے، ژےٚ تہِ ہا دِمے، ژٕ تہِ ہا أنۍ زِ پانس توتہِ کینٛہہ نتہٕ کینٛہہ۔ وۄتھ لگس وۄتھ، اورٕ آسہِ ہیوٗ مول پکان، وۄتھ لگس، بیٚیہِ کرکھ پتہٕ کٲم، اپٲری گژھکھ نا أمِس بیٚنہِ خٲطرٕ انکھ پلو زٔٹ۔ ناے، آز ناے گژھے بہٕ، آز ناے گژھے بہٕ۔ أسۍ ہے تھٔکرٲیی ہُم کالہٕ ہُمۍ مولوی صٲبن۔ وۄنۍ کر کٲمٕے، وۄنۍ ییٚلہِ ژےٚ أمِس پلو چھی اننہِ، وۄنۍ گژھو تیٚلہِ صُبحن دۄنوَے بارٕنۍ بازرے، پتہٕ انو دۄنوَے تپٲری۔ تیٚلہِ کینٛہہ نہ چھُ پرواے، مگر میون ہے سوٗنٛچ زِ میون تہِ تھٲیزِ خیال، مےٚ تہِ ہا دِزِ پونٛسہٕ، بہٕ تہِ ہا انہٕ مِمی کینٛہہ پلو زٔٹ۔